السلام علیکم کلاس 8 سٹوڈنٹس، آز چھُ اَسہِ last video, When People Rebel. The British were greatly outnumbered by the rebel forces. They were defeated in a number of battles. دَپان برٹش آے آوُٹ نمبٲرڈ کرنہٕ، یُس یہِ رِبیل فورسز چھُ، یِم فورس اوس، یِمو یہِ بغاوت کٔر، یِمو ہسا ہارنٲے برٹش واریاہن بیٹلن منٛز۔ He convinced the people that the rule of British had collapsed for good and gave them the confidence to take the plunge and join the rebellion. تِمو کٔرۍ لُکھ، لُکن دیُن تِمو کانفِڈنس، دوٚپُس أسۍ ہسا ہارنووُکھ یِم برٹش، تُہۍ کٔرِو سا rebellion join. A widespread popular rebellion developed. اکھ وایڈ سپریڈ سٲرسٕے پھٔہلیو یہِ سُچویشن، کٔر ییٚمہِ سۭتۍ یہِ بغاوت پھٔہلے سٲرسٕے ہندوستانس منٛز۔ Developed the region Awadh in particular. زیادٕ اگر وٕچھو أسۍ اَوَدھس منٛز گٔے کٲم، اَوَدھس منٛز پھٔہلے یہِ زیادٕ۔ أسۍ ہٮ۪کو وٕچھِتھ یہِ on 6 August 1857 اکھ ٹیلیگرام آو سوزنہٕ Lieutenant Colonel Tarleton in his commander chief. تٔمۍ کیٛاہ ووٚن؟ دوٚپُن یہِ، تٔمۍ لیوٚکھ کمانڈ چیٖفس، دوٚپنس اَسہِ ہسا چھُ باسان خطرٕ زِ our men are cowed by the number opposite. سٲنۍ یِم مٔہنی چھِ برٹشٕکۍ، تِم چھِ واریاہ کم۔ اینڈلیس فایٹنگ، تِم چھِ یِم اپوزِٹ چھِ، تِم چھِ زبردست پٲٹھۍ فایٹ کران ہندوستانٕکۍ۔ Every village is held against. پرٛٮ۪تھ کانٛہہ یۄس تہِ زٔمیٖنَس منٛز، کانٛہہ تہِ وِلیجَس منٛز یُس کانٛہہ زٔمیٖندار چھُ، کانٛہہ تہِ چھُ، تِمو کوٚر اَسہِ اپوز، تِم چھِ اَسہِ وٕنکیٚس لڑان۔ تَمہِ سۭتۍ کیٛاہ گٔے؟ نٔے نٔے لیڈر آے، many new leaders came up. For example, Ahmad اللہ شاہ آو فیض آباد پٮ۪ٹھ، ییٚمۍ تَتہِ پٮ۪ٹھ لوگ لڑُن۔ تٔمِس تہِ باسیو the rule of British would come to an end soon. واریاہ جلدی گژھِ کٲم کیٛاہ، یُس برٹشُک یہِ روٗل چھُ، یہِ گژھِ جلدی ختم۔ اِن دہلی، دَپان دہلی منٛز گٔے کٲم، نمبر آف غازیز، غازیز گٔے تِم یِم مذہب خٲطرٕ چھِ لڑان، تِم تہِ آے، تِمن تہِ باسیو أسۍ ہسا کرہوکھ یِم ختم، یِم وایٹ پیپل۔ بخت خان اوس اکھ سولجر بریلی پٮ۪ٹھ، تٔمۍ تہِ کوٚر چارٕج تتہِ پٮ۪ٹھ۔ Who came Delhi، آو سُہ دہلی پتہٕ لڑان لڑان۔ He came the leader of the rebellion. سُہ بنیو اکھ زبردست لیڈر امہِ بغاوتُک۔ بِہار پٮ۪ٹھ اکھ پرون زٔمیٖندار آو بٕڑٕ کنور سنگھ جوین، تٔمۍ تہِ کوٚر، سُہ آو کتہِ پٮ۪ٹھ؟ بِہار پٮ۪ٹھ۔ برٹش تہٕ لوگُکھ واریاہن رٮ۪تن یِمن سۭتۍ لڑُن تہٕ لوگُکھ کنٹِنیو۔ دپان واریاہ واریاہ لیڈر ہسا آے واریاہن جاین تہٕ لوگُکھ یِمن کمپنی سۭتۍ، ایسٹ انڈیا کمپنی سۭتۍ۔ امہِ پتہٕ کیٛاہ گژھِ کٲم؟ ییٚلہِ وۄنۍ ہندوستانس منٛز پھٔہلیو 1857 منٛز یہِ رِوولٹ گوٚو، یہِ پھٔہلیو سورُے ہندوستانس منٛز، پرٛٮ۪تھ کُنہِ جایہِ چھِ نیران اکھ اکھ لیڈر، تِم چھِ پانس سۭتۍ آرمی انان، تِم چھِ پانس سۭتۍ لُکھ انان تہٕ لڑان چھِ کٕمن سۭتۍ؟ اتھ ایسٹ انڈیا کمپنی سۭتۍ۔ امہِ پتہٕ کیٛاہ گژھِ؟ ایسٹ انڈیا کمپنی کَرِ کٲم، تِم کَرن فایٹ بیک، کَرن نہ حظ فایٹ بیک؟ تِم ما بَڑٕ آسٲنی سان ما دِن تِم ہارنہٕ؟ Company fights back. یِمو کٔر fight. Unnerved by the scale of the upheaval، دَپان تھوڑا نٔروَسٕے گٔے، تِکیٛازِ سکیل واریاہ زبردست رِوولٹ چھُ، واریاہ لُکھ چھِ یِمن۔ The company to repress the revolt with all its might. دَپان یِمو دوٚپ أسۍ ہسا کَرو یہِ، ییٖژاہ تہِ اَسہِ ہٮ۪مَتھ چھِ، پاوَر چھِ، أسۍ ہسا کَرو fight back. Reinforcement from England، یِمو أنۍ واریاہ کینٛہہ فوج، واریاہ کینٛہہ سامان اوٚن یِمو انگلینڈ پٮ۪ٹھ۔ پاسڈ نیو لاز، یِمو کٔرۍ تِم لا ییٚمہِ سۭتۍ ایٖزی اوس گژھان یِمن کانٛہہ ہندوستانٕکۍ رَٹٕنۍ تہٕ مارٕنۍ یا جیلَس بَرٕنۍ۔ تِم تِم قانوٗن کٔرۍ یِمو پاس۔ Then Mutter's triumphant ruled, Delhi was recaptured. اَمہِ پَتہٕ کیٛاہ گٔے؟ ییٚلہِ یِمو واپَس فایٹ بیک کوٚر، یِمو کٔر دہلی واپَس، واپَس کٔر یِمو یہِ پانَس انڈر۔ 1857 منٛز یُس تَتہِ مغل ایمپرر بہادر شاہ ظفر اوس، سُہ آو ٹرائل کورٹس منٛز تہٕ تٔمِس آیہِ عمر بھر لایف اِمپرزنمنٹ، لایف قٲد دِنہٕ۔ تہٕ یۄس أمِس بیگم زینت محل ٲس، سۄ تہِ آیہِ پرزن، رنگوٗنس منٛز چھُ اکھ جیل، توٗرۍ سوزنہٕ 1858 منٛز۔ بہادر شاہ ظفر چھُ پتہٕ رنگوٗنس منٛزٕے مران جیلس منٛز 1862 منٛز۔ The recapture of Delhi، یۄس یہِ دہلی یِمو رٔٹ وۄنۍ، یِمو ایسٹ انڈیا کمپنی یۄس انگریز یا برٹش ونو، یِمو نی یہِ پانس under, did not mean that the rebellion died down after that. تمیُک مطلب گوٚو نہٕ یِمو نی دہلی واپس تہٕ أسۍ باقی جایو ترٛوو ساروٕے سامان۔ نہ نہ نہ، تِمو لوگ کنٹِنیو فایٹ کرُن۔ People continue to resist and battle the British. تِمو لوگ بیٹل، جنگ کرُن برٹشس سۭتۍ۔ British had to fight for 2 years to suppress them. دپان تقریباً کوٚر برٹشن فایٹ بیک واپس 2 ؤرین کمپلیٹلی یہِ واپس یہِ سپریس کرٕنۍ، یہِ دباوٕنۍ، یہِ یُس یہِ بغاوت ٲس، یہِ دباوٕنۍ۔ Lucknow was taken in March. Lucknow نِیَکھ اَمہِ پَتہٕ یہِ برٹشن پانَس انڈر لکھنؤ واپس۔ Rani Lakshmi Bai was defeated. اَمہِ پَتہٕ وارٕ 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 ٲسۍ یِم أکِس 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 ہارناوان، وۄنۍ ہارنووُکھ رانی لکشمی بائی، killed in June 1858۔ A similar fate، یِتھ کٔنۍ رانی اونتی بائی، تٔمۍ زینیو تھوڑا گۄڈٕنیتھ، اِنِشَل وِکٹری میلے تٔمِس، مگر سۄ تہِ آیہِ پَتہٕ لاسٹَس تہِ سراونڈ، ژورو ساروی سایڈٕ آیہِ أمِس یِم برٹش تہٕ مٲرٕکھ۔ تانتیا توپی گوٚو جنگلس منٛز تہٕ تٔمۍ لوگ تپٲری لڑُن، سُہ تہِ آو لاسٹس یہِ کیپچر کرنہٕ، ٹرائڈ اینڈ کِلڈ۔ پتہٕ آو سُہ تہِ مارنہٕ 1859 منٛز۔ یہِ چھُ فیٹ أسۍ ونان، یِم یِم لیڈر ٲسۍ، یِم یِم سینٹر ٲسۍ، تِمن لیڈرن سۭتۍ کیٛاہ آو پتہٕ کرنہٕ۔ Just as victories against the British had earlier encouraged rebellion، یِتھ کٲٹھۍ اینکریج گٔیے گۄڈٕنیتھ تِم لُکھ یِم جوین ٲسۍ کران ریبیلین، کیازِ تِمن باسیو برٹش ہارِ۔ برابر گوٚو وۄنۍ تی، کیٛازِ the defeat ییٚلہِ وۄنۍ تِمو یُتھ یُتھ أکۍ أکۍ لوٚگ ہارُن، ہُمن گٔے تھوڑا، ہُم گٔے تھوڑا نٔروَس، تِمو تہِ لوگ کیٛاہ، تِم گٔے ڈِسکَریج گٔے تِم باقٕے۔ British also tried their best to win back the loyalty of the people. اَمہِ پَتہٕ کٔر برٛٹِشو کٲم، یِمو دوٚپ، أسۍ کَرو یۄس یہِ وفادٲری ٲس، یِم ٲسۍ اَسہِ سۭتۍ وفادار، یِمَن کیٛاہ گوٚو، أسۍ کَرو یہِ واپَس، أسۍ زینہوکھ یِم لُکھ واپَس۔ تِمو کیٛاہ کوٚر اَمہِ خٲطرٕ؟ رِواڈٕس۔ تِمو دوٚپ، أسۍ ہسا دِمو رِواڈ، یُس اَسہِ سۭتۍ روزِ، یِم زٔمیٖندار چھِ، یِم اَسہِ سۭتۍ وفادار روزن، تِمن دِمو أسۍ کیٛاہ؟ Reward. Allowed to continue to enjoy, تِمن دِمو أسۍ یِم ٹرٛیڈِشنل رایٹس، یِم تِمن آلریڈی تِم برونٛٹھ حق ٲسۍ زٔمیٖنس پٮ۪ٹھ، تِم دِموکھ واپس۔ بیٚیہِ ہسا کٔرِو کٲم، یُس تہِ کانٛہہ رِبیل چھُ اَسہِ سۭتۍ کران، اگر سُہ سامان ترٛایہِ تہٕ أسۍ نہ سا کرو نہٕ تٔمِس کِہیٖنۍ، مطلب یُس نہٕ اَسہِ سۭتۍ مہٕ لڑِ وۄنۍ سُہ کینٛہہ۔ گوٚو یِمو کٔر اَکہِ قٕسمٕچ یہِ لایلٹی اکھ، یہِ چھِ اکھ سٹریٹجی آسان یِم ہِندُستانٕکۍ ہارنہٕ موٗجوٗب۔ تِمو کیٛاہ دوٚپ؟ They would remain safe. تِمن نہ چھِ یہِ کِہیٖنۍ کَرُن، اگر نہٕ تِم اَسہِ سۭتۍ، اگر تِم سرنڈر کَرن، and their rights and claims to be land would not be denied. تہٕ تِمن دِمو أسۍ واپس یِم تہِ تِمن کینٛہہ پَنٕنۍ زٔمیٖن ٲسۍ تِمن حق۔ Nevertheless, hundreds of sepoys, rebellions, nawabs, rajas were tired and hanged. دَپان تیٚلہِ تہِ ہَتہٕ بٔدۍ، ہَتہٕ بٔدۍ یِم فوجی ٲسۍ، یِم رِبیل ٲسۍ، یِمو بغاوت کَرے، نواب ٲسۍ، راجہٕ ٲسۍ، یِمن آیہِ پھٲسۍ دِنہٕ۔ اَمہِ پَتہٕ آفٹرمیتھ اَسہِ کیٛاہ وٕچھ گۄڈٕ؟ اَسہِ وٕچھ گۄڈٕ کِتھ کٲٹھۍ گٔے اَپرایزِنٛگ، کِتھ کٲٹھۍ گٔے پرٛٮ۪تھ کُنہِ جایہِ گٔے کٲم ہِندُستانَس منٛز، ؤتھۍ پرٛٮ۪تھ کُنہِ جایہِ اَکھ اَکھ لیٖڈَر، تِمو لوگ بِرٛٹِشَس سۭتۍ لَڑُن۔ تَمہِ پَتہٕ کیٛاہ گٔے؟ تَمہِ پَتہٕ کوٚر فایٹ بیک یِمو بِرٛٹِشو، تِمو کوٚر وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ ہارنٲے تِمو واپَس سٲری، تقریٖباً 2 یِیٲرٕس وارٕ وارٕ، وارٕ وارٕ ہارنٲے واپَس تہٕ نیوٗکھ۔ اَمہِ پَتہٕ لوگ یِمو کَرُن، وٕچھو کیٛاہ کیٛاہ گوٚو پَتہٕ، بدلیو کیٛاہ؟ اگر اَمہِ سۭتۍ یہِ کینٛہہ ہِندُستانَس آو پَتہٕ فٲیدٕ کینٛہہ کِنہٕ نہ، اَمہِ سۭتۍ کیٛاہ بدلیو؟ دَپان برٛٹِش ہیڈ گینٕڈ یہِ کنٹرول، رِگینٕڈ، یِمو کوٚر بیٚیہِ یہِ کنٹرول کَتھ؟ ہِندُستانَس۔ اینڈ آف 1850، 1859 منٛز اوس یِمو کَمپٕلیٖٹلی وۄنۍ سورُے پانَس اَنڈَر بیٚیہِ کوٚرمُت۔ But they could not carry on ruling with the، مگر اَتھ منٛز گٔے چینج، تِمو ہیوٚک نہٕ برابر تِتھ کٲٹھۍ روٗل کٔرِتھ کینٛہہ یِتھ کٲٹھۍ تِم کَران ٲسۍ۔ گۄڈٕنِچ چینج یۄس گٔے، برٛٹِش پارلیمنٹَس منٛز آو اَکھ نوٚو ایکٹ پاس کرنہٕ، یَتھ منٛز کیٛاہ گٔے، یِم تہِ کینٛہہ پاوَرٕس ٲسۍ ایٖسٹ اِنڈیا کمپنی اوٚتَس تام، تِم آے دِنہٕ برٛٹِش کرٛاونَس۔ یِم تہِ کینٛہہ اوٚتَس تام، 1857 برونٛٹھ اوس پَکناوان ایٖسٹ اِنڈیا کمپنی، یِم تہِ کینٛہہ یہِ ٲس نہ پاوَر، تِم ٲسۍ آسان ایٖسٹ اِنڈیا کمپنی، تِم آے دِنہٕ برٛٹِش کرٛاونَس، تَتھ تھووُکھ وۄنۍ ناو برٛٹِش کرٛاوُن، برٛٹِش کرٛاوُن۔ تَمہِ سۭتۍ گوٚو تھوڑا ذِمہٕ دٲری اَکھ، ذِمہٕ دٲری ہِندُستان کٮ۪ن ایفیئرَن منٛز بَنے اَکھ ذِمہٕ دٲری، یِم تِم مَنیج ہیٚکہِ ہَن اَصٕل پٲٹھۍ کٔرِتھ، سُہ ہیٚکہِ ہا برٛٹِش کرٛاوُن کٔرِتھ۔ بیٚیہِ آو کرنہٕ بیٛاکھ، گوٚو اَکھ تھوٚو تۄہہِ یاد زِ برٛٹِش پاوَر آے ٹرٛانسفر کرنہٕ ایٖسٹ اِنڈیا کمپنی پٮ۪ٹھ کٔمِس؟ برٛٹِش کرٛاونَس۔ بیٚیہِ آو اَکھ برٛٹِش کیبنِٹ یُس اوس، تَتھ منٛز آو Secretary of State for India, Secretary of State India, یُس ریسپانسِبل تھوٚوُکھ پرٛٮ۪تھ کانٛہہ، یِم تہِ کینٛہہ میٹر آسن ہِندُستان کہِ گورننس آف اِنڈیا، تٔمِس تھوٚوُکھ سۄ ذِمہٕ دٲری۔ اَمہِ پَتہٕ گوٚو بیٛاکھ چیٖز، یُس گورنر جنرل اوس آسان، 1857 برونٛٹھ یِم ٲسۍ آسان، تِمن ٲسۍ وَنان گورنر جنرل۔ تِمن آو وۄنۍ ٹایٹل اَمہِ پَتہٕ، 1857 پٮ۪ٹھ پیوٚو تِمن ٹایٹل وایسرایز۔ کیٛاہ؟ وایسراے۔ یہِ اوس بیٛاکھ، یہِ گوٚو بیٛاکھ چیٖز۔ اَمہِ پَتہٕ آو بیٛاکھ چیٖز یہِ، یِم ہسا کینٛہہ کنٹری منٛز یِم تہِ کینٛہہ چیٖف چھِ، یِم تہِ روٗلر ٲسۍ، وۄنۍ ہسا یی نہٕ تِمن زٔمیٖن کُنہِ جایہِ، تِم یِن نہٕ حملہٕ کرٕ، تِمن یی نہٕ زٔمیٖن کھٮ۪نہٕ کٲنٛسہِ، کُنہِ تہِ سلطنت یا یۄس تہِ سلطنت چھِ، تِم ہیٚکن تِم پننِس نیٚچوِس، چاہے تٔمِس نیٚچوِس گژھِ خۄش سۄ دِنۍ، چاہے تٔمِس کانٛہہ مۄنٛگتہٕ نیٚچوٗ آسہِ، ایڈاپٹڈ سن آسہِ، تِم ہیٚکن تٔمِس دِتھ۔ برٛٹِش نہ سا کرِ تَتھ سۭتۍ وۄنۍ کینٛہہ۔ بیٚیہِ ہسا آو کرنہٕ زِ یِم ہِندُستانٕکۍ سولجر چھِ، اَسہِ ٲس پَیی یوٗروپین سولجر ٲسۍ زیادٕ، ہِندُستانٕکۍ ٲسۍ کَم، تہٕ سُہ تہِ ہسا کرو کٲم رِڈیوٗس، ہُم کرہوکھ رِڈیوٗس، ہُم بڑراوہوکھ، ہُم ہِندُستانٕکۍ سولجر بڑراوو، یوٗروپین سولجر کرہوکھ کَم۔ بیٚیہِ ہسا ٲسۍ آسان، مطلب، زیادٕ تر ٲسۍ اَوَدھ بِہارَس منٛز تہٕ سینٹرل اِنڈیاہَس منٛز کیٛاہ آسان زیادٕ ریکروٗٹمٮ۪نٛٹ گژھان سولجرن ہٕنٛز۔ وۄنۍ ہسا کرو سِکھس تہِ پٹھانس، تِم تہِ ہسا گژھن، تِم تہِ گژھن اَتھ منٛز بھرتی آرمی منٛز۔ اَمہِ پَتہٕ گٔے بیٛاکھ اَکھ چیٖز، یُس یِمو برٛٹِشو ہیٚچھ زِ British decided to respect the customary religious and social practices of the people India. Hindustan کٮ۪ن یِم لُکَن چھِ، اَسہِ ہسا پَزِ یِمَن عزت کَرُن۔ کٕمَن؟ یُس تہِ کینٛہہ ریلِجَس پرٛیکٹِس چھِ آسان، مذہبی کینٛہہ پرٛیکٹِس چھِ آسان، اَسہِ ہسا پَزِ تِمَن، یا سوشَل پرٛیکٹِس چھِ آسان، کانٛہہ تہِ کانٛہہ رِواج چھِ آسان، پرٛیکٹِس، بِلیٖف سِسٹَم چھُ آسان، اَسہِ نہ سا پَزِ تَتھ سۭتۍ کیٛاہ کَرُن، چھیڑ چھاڑ کینٛہہ، اَسہِ پَزِ تِمَن عزت کَرُن، تِکیٛازِ أسۍ اَپرایزِنٛگ ٲس، 1857۔ اَتھ اوس اَکھ مین ریٖزَن یہِ تہِ زِ ہِندُستان کٮ۪ن ٲس، یۄس یہِ ریلِجَس سٮ۪نٹِمٮ۪نٛٹ گٔے ہٲٹ، اِموشَنٕز گٔے ہٲٹ، تِکیٛازِ یِمو وٕچھ گَنَن منٛز ہسا تھاوان یِم کیٛاہ، گاوَن ہِنٛز بَستہٕ یا ماز ہیوٗ، سُہ بَستہٕ لاگان گَنَن۔ تَمہِ سۭتۍ کیٛاہ گٔے کٲم؟ تِمو ہیوٚک نہٕ تَمہِ سۭتۍ مٲرِتھ کانٛہہ۔ تِمو دوٚپ، یہِ چھُ اَسہِ، اَسہِ چھُ اَکھ ریلِجَس، یہِ یۄس یہِ کَو چھُ، اَتھ منٛز چھِ ریلِجَس سِمبل، یہِ اِمپاٹَنٕس یہِ ہِندوٗوَن۔ گوٚو، تِمو ہیوٚک نہٕ یہِ کٔرِتھ برداشت۔ اَمہِ سۭتۍ ہیوٚچھ بِرٛٹِشَن، اَسہِ پَزِ عزت کَرُن ریلِجَس یِم سوشَل پرٛیکٹِسٕز چھِ آسان۔ اَمہِ پَتہٕ policies were made to protect landlords۔ کینٛہہ پالسی آیہِ اَمہِ پَتہٕ بَناونہٕ، ییٚمہِ سۭتۍ زٔمیٖندار آے بَچاونہٕ یا لینٛڈ لاڈٕس، بٔڑۍ بٔڑۍ زٔمیٖندار، give them security your right over، یِم تہِ تِمَن حق چھِ، تۄہہِ ٲسِو پنٛنٮ۪ن زٔمیٖنَن پٮ۪ٹھ کینٛہہ رایٹ، تِم تہِ آے کینٛہہ سِکیور کَرنہٕ۔ اوٚتَس تام اوس نہٕ آسان، اوٚتَس تام اوس 1800 برونٛٹھ یِتھَے کٲٹھۍ گژھان، تُہۍ نہ سا چھِو ہٮ۪کان بٔرِتھ ٹیکسٕے، تُہۍ چھِو نہٕ کینٛہہ لونٕے ہٮ۪کان بٔرِتھ، تہٕ کھٮ۪وان ٲسِکھ زٔمیٖن۔ گوٚو، اَمہِ پَتہٕ آے یہِ تھوڑا سِکیور کرنہٕ۔ گوٚو، أسۍ وَنو، thus a new phase of history began after 1857۔ 1857 پٮ۪ٹھ ہسا گٔے اکھ نٔو فیز، ہسٹری ہُنٛد اکھ نوٚو فیز گوٚو تَمہِ پَتہٕ 1857 پٮ۪ٹھ۔ Thank you. یِتھ کٲٹھۍ مۄکلوو أسۍ آز چیپٹر when people rebel 1857 and after۔ گوٚو، 1857 منٛز یُس یہِ گوٚو، اَمہِ پَتہٕ کیٛاہ، تَمہِ پَتہٕ کیٛاہ گوٚو، اکھ نوٚو فیز گوٚو۔ شُکریہ۔